اسلام علیکم ورحمۃ اللہ ونکس ہاو أسۍ تھوڑا بہت یُس زن أسۍ ٹاپ گرافٹنگ چھِ کران تہٕ أسۍ کتھ بنیادس پیٹھ ٹاپ گرافٹنگ کران تہٕ سُہ ہاو تۄہہِ أسۍ ونکس پریکٹِکل ویس منٛز یتھ زن اوترٕ واریاہ زیادٕ أسۍ کرٹسایز کران کہِ تُہۍ چھِو بُنمٮ۪ن لنگن تہِ کران گرافٹ بیٚیہِ چھِو کران نٮ۪بر نٮ۪بر تہٕ وٕچھو حظ تمیُک رِزلٹ حظ وٕچھو حظ دُوُہُر چھِ گرافٹ نٮ۪بر کُن چھِ لنجہِ کٔڑِتھ بالکل چھِ سٹرکچر دِتھ کُلِس پٔرفیکٹ سٹرکچر چھِ دِتھ کُلِس وٕچھو حظ امہِ ہیوٚر چھِ اَسہِ بیاکھ پایوَن ترٲیِتھ تمیُک سایڈ تہِ وٕچھو تۄہہِ بیٚیہِ یُس مین لنٛگ چھِ اتھ کھسان وٕچھو حظ سُہ تہِ چھِ اتھ یِتھ کٔنۍ تہِ آرام سان کھسان تہٕ سیم لایک چھِ ییٚتھس تہِ حظ وٕچھو حظ وٕچھو کمہِ طٔریٖقہٕ چھِ اتھ پرٛوٗنِنٛگ کٔرِتھ کمہِ طٔریٖقہٕ چھِ اتھ ٹرٛینِنٛگ دِتھ کُلِس وٕچھو حظ اکھ لٔنٛڈ چھِ بِلکُل ہیوٚر کُن باقٕے چھِ نٮ۪بر نٮ۪بر کٔڑِتھ سیم چھِ اتھ پٕلانٛٹس ہر کُنہِ سایڈٕ یِتھٕے کٲٹھۍ کٔرِتھ پرٛوٗنِنٛگ تِکیازِ پرٛوٗنِنٛگ چھِ اِمپاٹَنٛٹ ییٚمہِ گٲنٛٹہِ تہِ أسۍ ٹاپ گرٛافٹِنٛگ کَرو یا نٔو پٕلانٛٹیشَن کَرو پرٛوٗنِنٛگ ییٖژ ٹھیٖک آسہِ تیٖژ چھُ تَتھ پٕلانٛٹَس یِوان رِزَلٹ حظ ٹھیٖک وٕچھو حظ وۄنۍ کَرو أسۍ کوٗشِش تۄہہِ دوٗرِ پَہَم ییٚمِس بیٚیہِ گٔے اَتھ 2 ؤری گٔے اَتھ وٕنۍ کَمپٕلیٖٹ حظ وٕچھو حظ کُلیُک سٹرٛکچَر کیٛاہ چھِ واپَس آمُت 2 ؤری گٔے اَتھ تہٕ ییٚمہِ ساتہٕ یَتھ سٹیجَس پٮ۪ٹھ چھِ أسۍ کَران اَکثر گرٛووَر کٲم تِم چھِ کَران کٲم ییٚمہِ گٲنٛٹہِ تِم پرٛوٗنِنٛگ کَرن تِم چھِ یُس زَن ہیوٚر کُن لٔنٛڈ آسہِ ہر کانٛہہ لٔنٛڈ تھاوان موٗجوٗد حظ تہِ چھُنہٕ کَرُن کینٛہہ ہیوٚر کُن چھُ گِنے چُنے لَنجہِ تھاونہِ ییٚتھَس تۄہہِ باسہِ ٹھیٖک باقٕے یُس زَن کُلیُک سٹرٛکچَر چھِ سُہ چھُ ہارِزَنٹَل اَندازَس منٛز کَڑُن نٮ۪بر نٮ۪بر وٕچھو حظ چاہے یہِ پٕلانٛٹ نِیِو چاہے یہِ پٕلانٛٹ نِیِو وٕچھو حظ